مالک بن دینار چھُ واز پران أکِس مجوٗسِس خلاف، یہِ چھُ نار پرست، بوٚڑ بار مجوٗسین سرگروٗ۔ مالک بن دینار چھُ ممبرس کھسان، أمِس خلاف واز پران، یہِ ہسا چھُ مُشرِک، یہِ ہسا چھُ ہُہ یہِ۔ تہٕ اورٕ چھُ مجوٗسی تہِ پران، نار پرست۔ نار پرست گوٚو تنگ اَکہِ دۄہ، دوٚپُن، ہے مالک بن دینار، أسۍ چھِ دۄہے دۄہے یہِ پانہٕ ؤنۍ مُخالفت کران، أسۍ زن کرہو یہِ مسلہٕ حل پانہٕ ؤنۍ۔ دوٚپنس، کِتھ پٲٹھۍ کرو؟ دوٚپنس، نار زالو، اتھٕ ترٛاوو أتھۍ منٛز، وٕچھو ییٚمۍ سُنٛد دزِ، سُہ چھُ غلط، سُہ بیٚہہِ ژھۄپہٕ کٔرِتھ أزکہِ پٮ۪ٹھ۔ یُس نہٕ دزِ، تہٕ سُہ چھُ حقس پٮ۪ٹھ۔ مالک بن دینار اوس ولی، یہِ ما اوس عام لۄکٹہِ شخصیت، یہِ اوس تھدِ پایُک ولی، أمۍ ٲس بادشاہ ژھٕنمٕژ ترٛٲیِتھ تہٕ یہِ اوس فقیٖر بنیومُت۔ اللہ اکبر، شہرِ بخارُک بادشاہ اوس یہِ، مگر پتہٕ ژھٕنِن یہِ ترٛٲیِتھ تہٕ بنیو دوستِ خدا، جنگلی، یعنی روحٲنی بُزرگ اکھ، روحٲنی بادشاہ۔ دوٚپنس، ٹھیٖک حظ چھُ۔ نار ییٚلہِ زولُکھ، یِمو رلٲے اتھٕ زٕ، ترٛٲیِکھ نارس منٛز۔ ییٚلہِ نارس منٛز ترٛٲیِکھ، گٲنٛٹہٕ واد چھِ نارس منٛز، مگر نہ چھُ ہۄے دزان، نہ چھُ یِہوے دزان۔ مجوٗسیَن دوٚپُس، وٕچھ تھا وۄنۍ ما چھُس بہٕ غلط؟ ژٕ تہِ چھُکھ ٹھیٖکٕے، بہٕ تہِ چھُس ٹھیٖکٕے۔ تہٕ لہذا کٔرۍ زِ نہٕ أزکی پٮ۪ٹھ میٲنۍ مُخالفت، نہ کَرَے بہٕ۔ تہٕ نیر۔ مگر مالک بن دینار گوٚو بے قرار۔ دوٚپُن، مےٚ گٔے 70 ؤری دیٖن وَنان، اِسلام وَنان، قرآن وَنان، مُشاہدٕ کران، مُجاہدٕ کران، سورُے کران۔ یہِ کیٛاہ گوٚو مےٚ سۭتۍ واقعہ؟ أمِس روٗد نہٕ یہِ دھیان۔ دَپان، راتھ کیُتھ چھُ یہِ بے چینی منٛز، أمِس آیہِ نہٕ آرام۔ یِیَس کیٛاہ؟ توحیٖدُک مسلہٕ اوس، خۄدٲیتُک مسلہٕ اوس، دیٖنُک، حقانیتُک مسلہٕ اوس۔ ولی سٕنٛدِ ذٔریعہٕ اوس یہِ حقانیت نٔنراوٕنۍ۔ یہِ گوٚو بڑٕ پریشان۔ دوٚپُن، یہِ کیٛاہ معاملہ گوٚو؟ راتھ کیُتھ آیَس آواز، دوٚپُن، مالک بن دینار، رۄب چھُے دَپان، یہِ چھُ بڑٕ چالاک یہِ مجوٗسی۔ أمۍ دیُت اَتھٕ چٲنِس اَتھَس منٛز۔ أمِس دَپ، یِتھ پٲٹھۍ مہٕ ترٛاو، الگ الگ ترٛاو اَتھٕ۔ الگ الگ ترٛاو اَتھٕ، یِتھ پٲٹھۍ مہٕ ترٛاو اَتھٕ کینٛہہ۔ ییٚلہِ دَپان حق چھُے نٔنراوُن بٲطِل، تیٚلہِ ترٛاو الگ۔ ہا، مالک بن دینارَس آو ہوش ہیوٗ، یہِ گوٚو خۄش۔ دوٚپُن، بہٕ لارٕ صُبحٲے وۄنۍ۔ وٕنہِ چھُ گاش شیٖنَے، یہِ لاریو مجوٗس، او مجوٗسیا، نٮ۪بر نیرو۔ ژےٚ چھَتھ راتھ گِنٛدمٕژ مےٚ سۭتۍ گیم، مگر مےٚ چھُنہٕ آمُت یہِ دھیانَس منٛزٕے۔ وَل نٮ۪بر۔ دوٚپنَس، کیٛاہ سا تہِ؟ مالک بن دینار، فٲصلہٕ گوٚو نا راتھ؟ ژےٚ راتھ وٕچھُتھ پانے، بہٕ تہِ پوٚزُے، ژٕ تہِ پوٚزُے۔ دَپان، نہیں چلے گا، نہیں چلے گا، پھر کرنا پڑے گا۔ دوٚپُن، کَرُن کیٛاہ چھُ؟ دوٚپُن، بیٚیہِ زالو نار۔ اچھا، وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپنَس، اَتھٕ نہٕ رَلٲیِتھ کینٛہہ، ژٕ ترٛاوٕ الگ، بہٕ ترٛاوٕ الگ۔ دوٚپنَس، بہٕ تہِ چھُس نہٕ تیوٗت پاگل، مےٚ تہِ ٲس پَتہ بہٕ تہِ بَچہٕ چانہِ سۭتی، مےٚ چھَنا پَنٕنۍ پَتہ بہٕ کیٛاہ چھُس۔ ہاں؟ کیا بات ہے دوستانِ خدا، خدا نباشد، لیکن ز خدا جدا نباشد۔ سبحان اللہ۔ تہٕ نبی پاک صلی اللہ علیہ وسلم اطاعت، اطاعت کٔمۍ سٕنٛز اطاعت چھِ؟ خداے سٕنٛز اطاعت۔ یہِ گٔے اولیاہن ہٕنٛز حالت۔ تہٕ یِمن اولیاہن میلیو سورُے فیضان از دربارِ محمد۔ یِمن میلے ولایت، یِمن میلے صحابیت، یِمن میلے غوثیت، یِمن میلیو کمال، یِمن میلیو جمال، یِمن میلیو علم، یِمن میلے حکمت، یِمن میلے دانٲیی، یِمن میلیو تقوی، یِمن میلیو ایمان، یِمن میلیو سورُے کینٛہہ بوساطتِ جناب محمد۔ توے دوٚپُے علم لارن، آز چھُے شب تہِ ہُنٛد چلان، دَپان چھُے پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، پیغام چھُے علم لار دِوان، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھے جٲری، کٲلۍ ییٚلہِ حق لگی روزِ محشرس، تٔسۍ کُن اُمیدوار آسن سٲری۔ اوے جُڑ پننِس پانہٕ، پنُن پان نبیَس سۭتۍ، وفادار بن نبیَس، اطاعت کر نبی سٕنٛز، فرما بردٲری کر نبی سٕنٛز، تن من دھن تھاو حٲضِر پننِس رسوٗلِ کریٖمس، پننِس ٹٲٹھِس نبیَس تھاو پنُن جان مال قربان۔ حیاتاً نبی چھُے مانان، اطاعت کر پننِس نبی سٕنٛز۔ محدث بریلوی چھُے نصیحت کران، دپان چھُے، دن لہو میں کھونا تجھے، شب صبح تک سونا تجھے۔ اے نوجوان، اے مومنا، دن لہو میں کھونا تجھے، شب صبح تک سونا تجھے، شرمِ نبی، خوفِ خدا، یہ بھی نہیں، وہ بھی نہیں۔ علمدارن دوٚپ، کٲلۍ ییٚلہِ روزِ محشرس تٔسۍ کُن اُمیدوار آسن سٲری۔ لہذا بناو ییٚتہِ تعلق کٔمِس سۭتۍ؟ اطاعتُک، محبتُک، ادبُک، فکرِ ہُنٛد، ذکرِ ہُنٛد۔ کٔرِو سٲری انشاءاللہ رحمان۔ قیامتٕکۍ دۄہ آسی أمۍ سٕے نبی سٕنٛز اُمید۔ باقٕے چھُنہٕ مۄکلاوَن وولا تَتہِ۔ محدث بریلوی جی دَپان، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر۔ أزۍ چھُے موقعہٕ، أزۍ کر نبیَس پنُن پان قربان۔ اللہ اللہ، یِمو زُو فدا کوٚر تٔمِس تاجدارس، یِمو زُو فدا کوٚر تٔمِس تاجدارس، تِمن دوستدارا محمد، محمد، تِمن دوستدارا محمد، محمد، دِلن ہُنٛد قرارا محمد، دل سے پڑھو، دلن ہُنٛد قرارا محمد، محمد، شلُک سبزارا۔ لُکھ سبزارا محمد۔ خدا پانہٕ مشتاق تٔمِس تاجدارس، خدا پانہٕ مشتاق تٔمِس تاجدارس۔ پرٛزلوُن ستارہ محمد، محمد۔ پرٛزلوُن ستارہ محمد، محمد۔ سُہ عرشی، سُہ فرشی، سُہ چھُے لامکٲنی۔ سُہ عرشی، سُہ فرشی، سُہ چھُے لامکٲنی۔ یہِ کیُتھ باوقارا محمد، محمد۔ یہِ کیُتھ باوقارا محمد، محمد۔ یِوان چھے گُلن منٛز تٔمۍ سٕنٛز خوشبو، یِوان چھے گُلن منٛز تٔمۍ سٕنٛز خوشبو، یِوان چھے گُلن منٛز تٔمۍ سٕنٛز خوشبو۔ یہِ کیُتھ مُشک دارا محمد، محمد۔ یہِ کیُتھ مُشک دارا محمد، محمد۔ یہِ کیُتھ مُشک دارا۔ تٔمِس عظمتس منٛز کانٛہہ اکھ نہٕ ثٲنی، تٔمِس عظمتس منٛز کانٛہہ اکھ نہٕ ثٲنی۔ کُلُک مختارا محمد، محمد۔ کُلُک مختارا محمد، محمد۔ دِلن ہُنٛد قرارا محمد۔ پٲرۍ پٲرۍ لٔگۍ زِ ہے یَس سٕنٛدِس دورس۔ کٲلۍ ییٚلہِ تس کُن اُمیدوار۔ علمدار سُنٛد شب چھُ ٲخری کتھ۔ دپان چھُے حضرت محمد مت مشراوت۔ ہارِندو، غٲرن ہٕنٛز کامہِ ترٛاو۔ ژٕ گژھکھ نہٕ غٲرن ہٕنٛز کامہِ کرُن۔ ژےٚ نبی چھُے رہبر۔ یُتھ رہبر چھا بیٚیہِ کٲنٛسہِ؟ یُتھ رہبر چھا، رہنما چھا بیٚیہِ کٲنٛسہِ؟ یُس قٲیِد، شوٗبہِ دار، لوٗبہِ دار، ہاوُن باوُن لایق چھا بیٚیہِ کٲنٛسہِ؟ کائنات فدا نبی صٲبنٮ۪ن پاین، ہہ؟ مگر سون جوان گوٚمُت اورٕ یورٕ پھِرتُن، مغربیت، تہذیٖبٕے بدلومُت۔ مطلب، عجیٖب عجیٖب تماشہٕ، خاندرن پٮ۪ٹھ تہِ، ہُمن پٮ۪ٹھ۔ نہ، مُسلمان گژھِ نہٕ بدل کٲنٛسہِ رہبر مانُن۔ ژٕ چھُے کائناتُک کامیاب تریٖن رہبر محمد رسول اللہ صلی اللہ علیہ۔ دپان چھُے، ہارِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ پراو تو، تراو تو، پراو تو۔ پتہٕ؟ نہ، سٲری ؤنِو۔ حضرت محمد۔ یہِ گژھِ نہٕ ییٚتھی یوت روزُن یاد، یہِ گژھِ ہر قدمس ژےٚ نبی یاد آسُن۔ ہر قدمس نبی رہبر۔ وۄتھوُن، بیٚہوُن، عیال، کٲم، کار، لین دین، ہر وِزِ گژھِ یہِ رہبر آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ حضرت محمد مت مشراو تو، پتہٕ کیٛاہ چھِ وَنان؟ اَسہِ نِن تِمن روزِ کَتھ۔ اَسہِ نِن نارس، تِمن روزِ کَتھ۔ یہِ کوٗتاہ خطرناک مسلہٕ چھُ۔ اگر أسۍ معاذ اللہ نارس کُن گٔے، پتہٕ دَپن قیامتٕکۍ دۄہ نبیَس، یِمے گٔیا چٲنۍ اُمتی؟ یُتھ سردار دِژاو اَسہِ یِمن، یُتھ رہبر، نبیَن ہُنٛد امام، نبیَن ہُنٛد سردار دِژاو یِمن، مگر یِمن توٚگ نہٕ پنُن پان ژےٚ سۭتۍ جوڑُن۔ لہذا کٔرِو کوٗشِش نبی صٲبٕنۍ اطاعت ہر لحاظ۔ نبی پاکو فرموو، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھے نماز۔ میٲنۍ نبیَن فرموو، مُسلمان گوٚو سُے یُس نہٕ بیٚیِس مُسلمانس نہ اتھٕ سۭتۍ دی ایٖزا، نہ زبٲنۍ سۭتۍ دی ایٖزا۔ ہاں؟ مےٚ حضورو فرموو، مومن گوٚو سُے یُس پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مال تہٕ جان، خوٗن تھایہِ محفوٗظ۔ یہِ گژھِ نہٕ کٲنٛسہِ تکلیٖف دِنہٕ وول آسُن، یہِ گژھِ خٲر خواہ آسُن، یہِ گژھِ ہمدردی کرُن۔ ہمسایس، دوستس، مٲلِس، ماجہِ، کۭتیاہ رٕتۍ فرموٗدات چھِ، یِمن پٮ۪ٹھ کٔرِو عمل۔ انسان بٔنِو انسان، حیوانیت مہٕ کٔرِو غٲلب پننٮ۪ن پانن پٮ۪ٹھ کینٛہہ۔ اَسہِ چھُ رہبر محمد رسول اللہ، یِم نبی سٕنٛدٮ۪ن دامنن سۭتۍ جُڑے، تِم روٗدۍ ہمیشہِ کامیاب۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیاب۔ علمدار سٕنٛدۍ پاسہٕ، یپٲرۍ ٲس فرمٲیش، وقت چھُم نہٕ زیادٕ کینٛہہ، مگر زبان پڑھ وۄنۍ یِہٕنٛز فرمٲیش روزِ برقرار، یہِ ہسا یہِ باقٕے۔ دَپان آز چھُ علمدار سُنٛد شب چلان، آز تہِ چھُ، پگاہ چھُ اَتہِ کویموٗ تہِ، بیٚیہِ چھُ واریاہن جایَن آسان آز، اَڑٮ۪ن پگاہ۔ دَپان تِہُنٛد کٔرۍتو اَسہِ منقبت شریٖفٕکۍ زبان، اللہ اللہ، سبحان اللہ۔ علمدار کشمیر دَپان اوس میانہِ پیٖرٕ حضرت علمدار، سبحان اللہ۔ از یہِ دم بر کرم علمدارو، از یہِ دم بر کرم، کاستم ہم غم علمدارو، کاستم ہم۔ تگان۔ کیٛاہ وَنَے حالِ دِل ژےٚ چھُے معلوٗم، کیٛاہ وَنَے حالِ دِل ژےٚ چھُے معلوٗم، غم دِل کاستم۔ آگا غم دِل کاستم الم۔ وۄنۍ بہٕ بیماریو کوٚرُس مجبوٗر، وۄنۍ بہٕ بیماریو کوٚرُس مجبوٗر۔ از شفا بخشتم، از شفا بخشتم۔ دَپُس چھُس بہٕ قٲدری، پیٖر چھُم مےٚ دستگیٖر، چھُس بہٕ قٲدری، پیٖر چھُم مےٚ، پیٖر میانہِ پاس تِہُنٛدُے کرُم علم دارو، پاس تِہُنٛدُے۔ از یِتم بر کرم علم دار، کاستم ہم تگم۔ چھِ مےٚ درپیش مشکلات سٮ۪ٹھاہ، حلِ مشکل کرم علم دارو، از یِتم بر کرم کاستم ہم تگم۔ اللہ تعالیٰ پنُن فیضان، پنٕنۍ برکات یِمن ؤلین ہٕنٛدۍ ذٔریعہٕ پننٮ۪ن بندن تام واتناوِ۔ لیکن ییٚلہِ أسۍ اولیاہن کُن رجوع کران، أسۍ چھِکھ نہٕ تِم خدا مانان۔ أسۍ کیٛاہ دپان؟ دوستانِ خدا، خدا نباشد، لیکن زِ خدا۔ تہٕ خدایَن کیٛاہ ووٚن ہوٚتہِ؟ ییٚمۍ نبی سٕنٛز اطاعت کٔر، تٔمۍ کٔر خداے سٕنٛز۔ یُس خداے سٕنٛز، نبی سٕنٛز اطاعت کرِ، تٔمۍ کٔر خداے سٕنٛز۔ یعنی جو نبی کا بنا، وہ اللہ کا بنا۔ کیٛاہ ونان اعلیٰ حضرت؟ انہیں جانا، انہیں مانا۔ پٔرۍ پٔرۍ لیکھۍ زِ یہِ تہِ گوٚو تی۔ تس پیغمبرس سٕنٛدِس دورس۔ آ، دپان چھُے، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ وۄنۍ کتھ پٮ۪ٹھ دوٚپنَے؟ تہٕ کیٛاہ ووٚنُے وۄنۍ خدایَن؟ مومن چھِنہٕ خداے سٕنٛدٮ۪ن تہٕ نبی صٲبنٮ۪ن دُشمنن سۭتۍ محبتُک تعلق بناوان۔ اگر یِمن بٲے آسن، اولاد آسن، گرِکۍ آسن، جو بھی ہوگا، امہِ پتہٕ کیٛاہ ونان؟ اولئک، دپان یِمے چھِ تِم لُکھ، کتب فی قلوبہم الایمان، یِہنٛدٮ۪ن دِلن لیوٚکھ خدایَن ایمان۔ یعنی نقش کوٚرنکھ ایمان، نقش۔ تہٕ یس خدایَن نقش کوٚر ایمان، تس کُس مٹایہِ؟ مگر یہِ کر گژھِ یہِ نقش؟ ییٚلہِ مومنہٕ سُنٛد ہُہ صفت گۄڈٕ برابر دِلس منٛز پٲدٕ گژھِ۔ أتھۍ دیُتُے خدایَن انعام، دوٚپنَے، اولئک کتب، خدایَن لیوٚکھ، فی قلوبہم، یِہنٛدِس دِلس منٛز ایمان۔ کیٛاہ لیوٚکھُن؟ لہذا ییٚلہِ خدایَنٕے پتہٕ ایمان لیوٚکھ اتھ بدلہٕ، ییٚلہِ ژٕ ایمانس پٮ۪ٹھ وُتریوکھ برابر، تتھ تعلقس پٮ۪ٹھ وُتریوکھ، چٲنِس دِلس کٔر مۄہر خدایَن کمِچ؟ ایمانٕچ۔ لہذا یہِ مۄہر ہیٚکہِ نہٕ وۄنۍ مٹٲیِتھ۔ اوے ووٚنُے، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ پروردگار عالمین یتھ جماعتس پٮ۪ٹھ کر رحم۔ یِمو یہِ محفل ہُنٛد اہتمام کوٚر، تِمن تہِ مبارک، انتظامات کٔرِکھ، تِمن تہِ مبارک، معاونت کٔرٕکھ، تِمن تہِ مبارک۔ اللہ تعالیٰ بنٲیِن سارنٕے خٲطرٕ نجاتُک ذٔریعہٕ۔ اسہِ تھٲیِن دیٖنس پٮ۪ٹھ، اعتقادس پٮ۪ٹھ، صراط مستقیمس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ خداوندا یتھ محفل کر نارس گُلزار، سانٮ۪ن گۄناہن کر مغفرت۔ اور نیران نیران یِہے گُزٲرِش، یِمن اولیاء کرامن ہُنٛد یہِ مِشن زِندٕ تھاونہٕ خٲطرٕ گژھِ تۄہہِ پٮ۪ٹھ چھِ ذمہٕ دٲری۔ صوت الاولیاء سۭتۍ وابستگی۔ صوت الاولیاء چھُ وٕنکیٚس مُختٔلِف شعبہ جاتن منٛز کٲم کران، یوٗنٹ کھولنس سۭتۍ سۭتۍ درسگاہ قٲیِم کران۔ اتھ دِیِو خاص توجہ، تاکہِ سانٮ۪ن بچن گٔژھ دیٖنی تعلیٖم واتٕنۍ گرٕ گرٕ۔ عشقِ رسولُک یہِ ژونٛگ گوٚژھ ہر سیٖنس منٛز روشن گژھُن۔ سُے چھُ صوت الاولیاء یژھان۔ اوے چھِ مُختٔلِف شعبہٕ، خواتیٖنن ہُنٛد شعبہٕ چھُ الگ، یِم خواتیٖنن دیٖنی تعلیٖمی تربیت کران چھِ الحمدللہ پوٗرٕ J&K یس اندر۔ امہِ علاوٕ چھُ حال حالٕے اَسہِ SASF، صوت الاولیاء سٹوڈنٹس فیڈریشن قٲیِم کوٚرمُت، یِم کالجن یونیورسٹین ہٕنٛدۍ بچہِ چھِ ہائر لیولہِ ہٕنٛدۍ، یِم زن اَسہِ الحمدللہ اکھ منظم فورم کوٚر تیار، یِم گرٕ گرٕ گٔژھِتھ، یِم کالج یونیورسٹین منٛز گٔژھِتھ انشاءاللہ الرحمن دیٖنُک بول بالا کرن۔ نوجوانن اندر یۄس بربٲدی چھِ پھٔہلان دۄہ کھۄتہٕ دۄہ نشٕچ، بے حیٲیی ہٕنٛز، تمہِ نِش کرن یِمن دوٗر انشاءاللہ، یِمن ہُنٛد رشتہٕ جوڑن جناب محمد رسول اللہ سۭتۍ۔ یِمن سۭتۍ روزُن وابستہٕ۔ اَمِکۍ یِمن اَسہِ ذمہٕ دار چھِ، تِم محترم نواز صٲب چھِ یا باقی حضرات چھِ، یِمن سۭتۍ کٔرِو رٲبطہٕ۔ پنٕنۍ یِم سٹوڈنٹ کالجن ہٕنٛدۍ چھِ، یونیورسٹین ہٕنٛدۍ چھِ، تاکہِ ہر جایہِ گژھِ سون یہِ اعتقادُک یہِ پیغام واتُن انشاءاللہ الرحمن۔ پروردگار تھٲینو سارنٕے سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یا نبی سلام علیک، یا رسول۔